کھۄتہٕ زیادٕ آز گۄناہ کَران مگر توبہٕ کَرنَس سۭتۍ زاہ فرصت یِوان. مگر یاد تھٲیزیو شیطانَن ہو خۄدایَس قسم، خۄدایا چانہِ عزتُک قسم چھُم، یِم تہِ چٲنۍ بنٛدٕ آسَن، یِم تہِ چٲنۍ فرمان بردار آسَن، یِم تہِ چٲنۍ عبادت کَران آسَن، تِم کَرناوَکھ گۄناہ، تِم کَرَکھ تِم کَرناوَکھ گۄنہٕچہِ کامہِ، تِم کَرناوَکھ بے شرمی ہِنٛز کامہِ، تِم کَرناوَکھ تِم کامہِ ییٚمہِ سۭتۍ ژٕ ناراض گژھکھ. رۄبَن ووٚننَس اورٕ اے اِبلیٖس مےٚ چھُ پنٛنہِ عزتُک قسم، تِم گژھن گۄناہ کٔرِتھ معٲفی منٛگان، بہٕ گژھکھ معاف کران. چلو یہِ تھٲیزیو یاد، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ اِنسانَن بٕتھِس بٕلیڈ لوگ، بُتھ صاف کوٚر، زنانہٕ شکٕل بَنٲوٕن، أمۍ لوگ دِلہِ جِگرَس بٕلیڈ، محمد رسول اللہ صلی اللہ علیہ وسلم. ہے یہِ اوس نہ اَسہِ نبی سُنٛد فرمان، اَتھ منٛز ٲس نہ رضامٔنٛدی حضرت رسول اکرم صلی اللہ، یہِ بٕلیڈ لٲیِتھ ٲسۍ زنان شکٕل کیٛازِ بَناوان پنٛنِس پانَس؟ یہِ تہِ گٔے بے حیٲیی، یہِ تہِ گٔے بے شرمی. مردٕ سٕنٛز زیٖنت چھِ ریش، مردٕ سٕنٛز زیٖنت چھِ ریش، مردٕ سٕنٛز زیٖنت چھِ پَنُن یَزار گۄڈو ہیوٚر تھاوٕنۍ. اور تھاوان کٕم چھِ؟ کورٮ۪و لوگ، زَنانو لوگ یَزار گۄڈو ہیوٚر تھاوُن، مردَن چھِ آسان گۄڈو بۄن لٹکٲوِتھ. یَتھ ہیوٚتُن اُلٹہٕ گژھُن، یِم کامہِ مردَن آسہِ کَرنہِ تِم چھِ زَنانہٕ کَران، یِم زَنانَن آسہِ کَرٕنۍ تِم چھِ مردَن کَران. مرد زَنان تہِ چھِ وۄنۍ سُہ لِباس لاگان، سُہ پَلو لاگان، سُہ پَتلون لاگان یَتھ منٛز سورُے جِسم أمِس اَتھِ یِوان چھُ، یورَے مٲیِل کَران چھِ مردَسَن، یورَے مردَس مٲیِل کَران چھِ. پنٛنٮ۪ن بَچَن دیٖن دِیِو، پنٛنٮ۪ن بٔچِیَن دیٖن دِیِو، پنٛنٮ۪ن مَستوٗراتَن پنٛنٮ۪ن خانٛدارنٮ۪ن دیٖن ؤنِو، پنٛنٮ۪ن خانٛدارنٮ۪ن دیٖن ؤنِو، پَنُن نَسٕل بَنٲوُن اُمَّتِ حضرت رسول اکرم صلی اللہ. آز نَتہٕ پَگاہ چھُ ییٚمہِ دُنیا نیرُن، تھٲیزیو یاد، ییٚمہِ دُنیا چھو آز نَتہٕ پَگاہ أچھ وَٹٕنۍ، بٔلکہِ یہِ تھٲیزیو یاد، یہِ تھٲیزیو یاد، اَسہِ پوٚر جُمعہ، کٲنٛسہِ چھَنہٕ گارَنٹی دِگر نٮ۪ماز وٕچھوا أسۍ کِنہٕ نہ، چھِ حظ کٲنٛسہِ گارَنٹی؟ مےٚ بایو بُزرگو دوستو، اِس سے پہلے أسۍ ییٚمہِ دُنیا نیرو، اَسہِ پٮ۪ٹھ پیٚیہِ میٚژ ٹَنہٕ واد میٚژ دِنۍ اَسہِ پٮ۪ٹھٕ دٲرِتھ، أسۍ خۄداے سُنٛد بَنٛدٕ بٔنِتھ نیرو ییٚتہِ، رسول اللہ صلی اللہ علیہ وسلم اُمَّتی بٔنِتھ نیرو ییٚتہِ. یہِ دُنیا بیٚیہِ واپَس یی نہٕ پوٚتُس کینٛہہ، یَتھ دُنیاہَس منٛز بیٚیہِ واپَس یِمو نہٕ کینٛہہ، یَتھ دُنیاہَس منٛز نہ آو کانٛہہ نہ ای کانٛہہ، یُس ییٚتہِ درٛاو سُہ درٛاو ہمیشہٕ خٲطرٕ، ہمیشہٕ خٲطرٕ تَتھ دُنیاہَس منٛز، تَتھ ٲخرَتَس منٛز چھِ ہمیشہٕ روزُن. تَمہِ ٲخرَتٕچ تیٲری کَرو، تَمہِ ٲخرَتٕچ تیٲری کَرو، رٲزۍ کَرون خۄدا، بیٚیہِ کَرون رٲزۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم.